أزکِس ویڈیوَس منٛز کرو أسۍ تۄہہِ سۭتۍ سفید دانہِ وَل کۄکرٕچ بہتریٖن ریسپی شیئر۔ اَمہِ باپتھ چھُ مےٚ اکھ کۄکُر اوٚنمُت تہٕ بسم اللہ کٔرِتھ شیرن بہٕ یہِ کۄکُر۔ سۭتی کرٕ بہٕ تۄہہِ سۭتۍ ہیلتھ ٹِپس تہِ شیئر، تہٕ وۄنۍ گوٚو اگر ویڈیوَس منٛز گیپ درٛاے تہٕ کینٛہَن ویورن ہٕنٛدۍ ہٮ۪مو ناو۔ کینٛہو ویورو اوس سوال کوٚرمُت زِ بچن چھِ أچھن ہٕنٛز پرابلم، یعنی کہِ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن چھُ پٮ۪وان عینک لگاوُن۔ چوٗنٛکہِ آز چھِ زٮ۪وانٕے بچہِ رٹان موبایل اتھس منٛز تہٕ ییٚمہِ کہِ وجہ سۭتۍ تٔمِس أچھن پٮ۪ٹھ چھُ اثر پٮ۪وان۔ اس لیے چھِ آز کل کٮ۪ن بچن بچپنسٕے منٛز عینک پٮ۪وان لگاوٕنۍ۔ وۄنۍ گوٚو، آز کل چھُ ڈِجِٹل زمانہٕ، موبایل فون تہٕ لیپ ٹاپ چلاوُن چھُ ضروٗری۔ اس لیے اگر لۄکٹٮ۪ن لۄکٹٮ۪ن بچن آسہِ ڈاکٹر صٲبن احتیاطی طور اَمہِ وِزٮ۪ن دِژمٕژ عینک لاگنہٕ خٲطرٕ، تتھ چھُنہٕ کانٛہہ تہِ حرج۔ امہِ علاوٕ پزِ اسہِ بچن جان ڈایٹ دیُن، یعنی کہِ دۄد تہٕ بادام، کھٔزٕر، بۄٹہٕ ژیرٕ، یِمن ڈرٛاے فروٗٹن ہُنٛد مِکسچر گژھِ یِمن روزانہ تھوڑا تھوڑا دۄدس سۭتۍ یُن دِنہٕ۔ أسۍ ہٮ۪کو یِم ڈرٛاے فروٗٹ پیٖسِتھ تھٲوِتھ کُنہِ بٲتلہِ ہِنٛدِ منٛز تہٕ دۄہے ترٛاوو اکھ اکھ چمچہٕ دۄدٕ کپس منٛز تہٕ یِم بچہِ چاوناووکھ صُبحٲے صُبحٲے کٲلوَے میادٕ۔ اَمہِ سۭتۍ روزِ یِمن أچھن ہٕنٛز روشنی تہِ ٹھیٖک تہٕ اَمہِ علاوٕ بڑِ یِمن یادداشت تہِ، بیٚیہِ روزن تندرست۔ بہٕ کرٕ تۄہہِ سۭتۍ مزید تہِ کینٛہہ ہیلتھ ٹِپس شیئر۔ وۄنۍ گوٚو، گۄڈٕ کرو ریسپی متعلق کتھ۔ أزِچ ریسپی چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ فٲیدٕ مند، خاص کر یتھ ماہِ مبارکس منٛز۔ وۄنۍ گوٚو، کینٛہو ویورو اوس سوال کوٚرمُت زِ مسالو ورٲیی ہٲوتو کانٛہہ ریسپی۔ اس لیے زون مےٚ مُنٲسِب زِ تۄہہِ سۭتۍ کرو آزٕ سفید دانہِ وَل چِکنٕچ ریسپی شیئر۔ گۄڈٕنیتھ ترٛاوٕ بہٕ یتھ چِکنس سِرکہٕ تہٕ بیٚیہِ ترٛاوس نوٗن۔ اَمہِ پتہٕ ترٛاوٕ بہٕ اتھ آب منٛز تہٕ یہِ تھاوَن بہٕ 10-20 مِنٹن أتھۍ آبس منٛز۔ تہٕ تَمہِ پتہٕ چھِ مےٚ اتھ چھۄکہٕ ہن زٕ ژور کڑٕنۍ تہٕ یِتھ کٔنۍ کۄکُر چھلنہٕ سۭتۍ چھُ کۄکُر بالکل صاف گژھان۔ یہِ کۄکُر چھُ مےٚ مسالو ورٲے تہِ رَنُن تہٕ فرٛاے تہِ چھُنہٕ مےٚ یہِ کَرُن کینٛہہ، تہٕ یہِ دانہِ وَل کۄکُر تہِ چھُ میون پسنٛدیٖدٕ سیُن۔ اَتھ منٛز چھِ دانہِ وَل پٮ۪وان ہنا زیادَے پَہَن استعمال کَرٕنۍ، تہٕ مےٚ تہِ چھِ بازرٕ پٮ۪ٹھٕ دانہِ وَل أنۍمٕژ تہٕ یہِ کَرَن بہٕ صاف۔ ییٚمہِ لیٚدٕرِ پَن تُلہِ کَرٕ بہٕ اَتھ الگ، تہٕ تَمہِ پَتہٕ چھِ مےٚ یہِ چاپ کَرٕنۍ دَنہِ ہٮ۪تھ۔ بہٕ کَرٕ یہِ کامہِ ہن تہٕ تُہۍ بوٗزتو مزید کینٛہہ ٹِپس۔ وۄنۍ یِمو ویورو تھایرایڈ باپتھ چھُ نُسخہٕ موٚنگمُت، تِمن خٲطرٕ چھُ یہِ آزموٗدٕ نُسخہٕ بالکل آسان تہٕ بیٚیہِ سستہٕ۔ تِمن چھُ اَنُن دانہِ وَلہِ بیول، سُہ چھُ تھاوُن پیٖسِتھ تہٕ پتہٕ چھُ شامن ترٛاوُن گرم آبہٕ گِلاسس منٛز اکھ چمچہٕ۔ صُبحٲے چھِ تتھ گرٛکھ کھالٕنۍ تہٕ چھانہِ چھُ کڑُن۔ پتہٕ چھُ سُہ ترٛیشہِ گِلاس ہن کٲلوَے میادٕ چیوٚن۔ یہِ چھُ آزموٗدٕ نُسخہٕ، اَمہِ سۭتۍ چھُ تھایرایڈ بالکل ٹھیٖک گژھان۔ وۄنۍ گوٚو، یہِ چھُ تۄہہِ واریاہس کالس استعمال کرُن۔ اتھ دوران چھُ تۄہہِ سُہ دوا پھٔلۍ ہن چالوٗ تھاوٕنۍ، یُس تۄہہِ ڈاکٹر صٲبن دِژمٕژ آسہِ، تِکیازِ تھایرایڈ وٲلِس چھُنہٕ یکدمٕے بنان دوا بنٛد کرُن کینٛہہ۔ فی الحال کٔرۍتو تُہۍ سُہ دوا تہِ استعمال تہٕ یہِ ترٛیشہِ ہن تہِ چیٚتو دانہِ وَلہِ ہٕنٛز۔ تہٕ وقت واتہِ انشاءاللہ الرحمن، تۄہہِ پیٚیہِ پتہٕ پانے دوا بنٛد کرُن، تُہۍ گٔژھِو بالکل ٹھیٖک۔ ییٚتٮ۪ن کرٕ بہٕ تۄہہِ یہِ کتھ گوشہِ گُزار زِ پٔتمِس ویڈیوَس منٛز، یعنی کہِ کاجوٗ مٹرِ ہٕنٛدِس ویڈیوَس منٛز اوس مےٚ تۄہہِ سۭتۍ لیڈیٖز پرابلمن متعلق کتھ کٔرمٕژ۔ وۄنۍ اگر کینٛہہ پرابلم مزید آسن لیڈیٖزن، تِم ہٮ۪کن مےٚ میسنجرس پٮ۪ٹھ پنُن سوال لیکھِتھ۔ تہٕ امہِ علاوٕ چھِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ نیلز کی مہندی ویڈیو، تتھ منٛز تہِ چھِ مےٚ لیڈیٖز پرابلمنٕے یٲژ متعلق کتھ کٔرمٕژ۔ ییٚمِس تہِ دلچسپی آسہِ، سُہ ہیٚکہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ سُہ ویڈیو وٕچھِتھ تہٕ تتھ ویڈیوس منٛز میلہِ تۄہہِ مزید تہِ لیڈیٖز پرابلمن متعلق نُسخہٕ۔ چوٗنٛکہِ أزِچ ریسپی چھِ میادٕ دٲدۍ پیشنٹن باپتھ سٮ۪ٹھٲے بہتریٖن۔ امہِ علاوٕ یِمن یوٗرِک ایسڈ آسہِ، فیٹی لِور آسہِ، اوور ویٹ آسہِ، تِہنٛدِ باپتھ تہِ چھِ یہِ ریسپی سٮ۪ٹھٕے مُفیٖد۔ وۄنۍ گوٚو، کینٛہن لُکن چھِ دانہِ وَلہِ سۭتۍ ایلرجی گژھان، تِم چھِنہٕ ہٮ۪کان دانہِ وَل کھٮ۪تھ کینٛہہ، تِم ہٮ۪کن دانہِ وَل اَتھ سِکِپ تہِ کٔرِتھ۔ یپٲرۍ کِنٮ۪تھ مۄکلے مےٚ دانہِ وَل تہِ چاپ کٔرِتھ۔ وۄنۍ چھُ مےٚ نیُن بیٛاکھ سٹیپ تہٕ بہٕ کِتھ کٔنۍ رَنہٕ یہِ دانہِ وَل کۄکُر۔ یہِ چھِ سٮ۪ٹھٕے ڈِفرنٹ ریسپی۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو ویڈیو ٲخرس تام تہٕ یہِ ریسپی کٔرِو تُہۍ تہِ ٹراے۔ تۄہہِ وٕچھِو یپٲرۍ زِ بسم اللہ کٔرِتھ ترٛوو مےٚ لیٚجہِ منٛز تِلہٕ قطرٕ ہن اکھ۔ تُہۍ ہیٚکِو نِکہِ چایہِ چمچہٕ سۭتۍ اکھ چمچہٕ تیٖل ترٛٲوِتھ۔ بسم اللہ کٔرِتھ ترٛاوَن بہٕ وۄنۍ یہِ کۄکُر اَتھ تِلہٕ قطرٕ ہٕنٛدِس پٮ۪ٹھ۔ واریاہو ویورو چھِ سِکِن ڈِزیٖز مُتعلق تہِ سوال کٔرمٕتۍ۔ کینٛہَن چھُ بٕتھِس نیران دانہٕ یا ایلرجی چھکھ نیران، پِگمنٹیشن چھکھ، یا مُختٔلِف قٕسمٕکۍ کینٛہہ داغ چھِ پٮ۪وان بٕتھِس یا جسمہٕ کِس کُنہِ تہِ تانَس آسہِ کانٛہہ تہِ سِکِن ڈِزیٖز، تُہۍ ہیٚکِو تَمیُک لۄکُٹ اکھ فوٹو شاٹ مےٚ میسنجرس پٮ۪ٹھ سوٗزِتھ، تاکہِ بہٕ ہٮ۪کہٕ وٕچھِتھ کٔمِس کیٛاہ ڈِزیٖز چھِ، تٔمِس وَنو تَمی مُطٲبِق نُسخہٕ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، اَتھ تِلہٕ قطرِ ہٕنٛدِ پٮ۪ٹھ دِژ مےٚ یَتھ کھلنہٕ پانٛژھ شےٚ تہٕ وۄنۍ ترٛوو مےٚ اَتھ زِرِ رَژھ ہنا اَکھ تہٕ بیٚیہِ ترٛوومَس یہِ بٲدیانہٕ۔ اَمہِ علاوٕ ترٛٲومَس یہِ اجوایِن رَژھِ ہنا تہِ۔ بٲدیانہٕ، زیُر تہٕ اجوایِن ترٛوو مےٚ اَتھ ثوبوٗتٕے۔ اَمہِ پَتہٕ چھِ مےٚ اَتھ سِمپلی دِنہِ کھلنہٕ زٕ ژور تہٕ أدرَک لہسن پیسٹ پیٖنٛتہِ ہنا تہِ ترٛاووس۔ اَمہِ علاوٕ ترٛاووس نوٗنہٕ ہن تہِ پننہِ ٹیسٹ مُطٲبِق۔ اَمہِ پَتہٕ دِموس بیٚیہِ کھلنہٕ زٕ ترٛےٚ تہٕ ترٛاووس رَس ہن۔ کانٛہہ ما وَنہِ زِ اَتھ کۄکرَس آسہِ شیٚہلُن گژھان۔ ہرگِز چھُنہٕ اَتھ شیٚہلُن گژھان۔ اَتھ چھَس بہٕ رَس ہن کران زیادَے پَہمَتھ۔ تُہۍ وٕچھتو، ماشاء اللہ، ماشاء اللہ، یہِ کیُتھ اَصٕل چھُ گژھان۔ سفید سفید چھُ گژھان یہِ رنٛگَس منٛز، مگر یہِ چھُ تیوٗتاہ لذیذ گژھان۔ بیٚیہِ چھِ اَمیُک رَس قطرٕ اِنسانَس وٲنِج شیٚہلاوان۔ وۄنۍ ترٛوو مےٚ اَتھ یہِ رَس ہن تہٕ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ ٹھانٛڈ دِتھ تہٕ اَتھ دِمہٕ بہٕ خوٗب پاکہٕ ہن۔ یہِ گژھِ پوٗرٕ پٲٹھۍ سٮ۪نُن تہٕ اَتھ گژھِ شیٖر نیرُن اَصٕل پٲٹھۍ۔ رَس ہن ترٛٲوِتھ دِژ مےٚ اَتھ کھلنہٕ زٕ ژور تہٕ وۄنۍ ترٛاووس یِم سبٕز مرژٕوانٛگن زٕ ترٛےٚ تہِ۔ اَمہِ پَتہٕ تھاووس ٹھانہٕ ہن دِتھ تہٕ دِموس پاکھ۔ وٕچھتو تُہۍ، کۄکرَس لوٚگ اَصٕل پٲٹھۍ پاکہٕ ہن، اَتھ کِژھ رَس ہن چھِ درٛامٕژ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ چھِ مےٚ یہِ دانہِ وَل اَتھ سۭتۍ ایڈ کَرٕنۍ۔ دانہِ وَل ایڈ کرنہٕ پتہٕ چھُنہٕ مےٚ اَتھ ٹھانٛڈ تھاوُن کینٛہہ، بلکہِ چھِ مےٚ اَتھ دِنہِ کھلنہٕ پانٛژھ شےٚ تہٕ والٕنۍ چھَم لیٚج گَگہٕ پٮ۪ٹھٕ بۄن، یعنی کہِ یہِ گوٚو تیار۔ یہِ کَتھ تھٲیزیو تُہۍ ذہن نشیٖن کٔرِتھ زِ یہِ گژھِ پوٗرٕ پٲٹھۍ گۄڈٕنٮ۪تھ تیار یُن، اَدٕ چھِ اَتھ دانہِ وَل آسان ترٛاوٕنۍ ٲخرَس۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا زِ تُہۍ چھِو میٛٲنۍ ویٖڈیو لایِک کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شیئر کَران، جان جان کومٮ۪نٛٹ چھِو لیکھان تہٕ نُسخہٕ چھِو منٛگان۔ بہٕ چھَس تُہُنٛد تہہِ دِلہٕ شُکریہ ادا کَران تہٕ مےٚ چھِ سٮ۪ٹھاہ خوشی گژھان تُہٕنٛزٕ کومٮ۪نٛٹ پٔرِتھ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، سفید دانہِ وَل کۄکُر گوٚو تیار۔ بسم اللہ کٔرِتھ شیرَن بہٕ یَتھ بانَس منٛز، تاکہِ تۄہہِ تہِ ہیٚکِو وٕچھِتھ زِ یہِ سفید دانہِ وَل کۄکُر کیُتھ چھُ گژھان رنٛگَس۔ رنٛگَس منٛز چھُ بالکل سفید گژھان تہٕ ٹیسٹ چھُ اَتھ بالکل سپیشل تہٕ ڈِفرنٛٹ گژھان۔ ییٚلہِ تُہۍ ٹراے کٔرِو، تۄہہِ لَگہِ پانَے پَتہ۔ وۄنۍ اگر کٲنٛسہِ ہاے بلڈ پریشر آسہِ یا ہارٹ پرابلم آسہِ یا کانٛہہ برین ہیمریج پیشنٹ آسہِ، تِہنٛدِ صحتہٕ باپتھ تہِ چھُ یہِ دانہِ وَل کۄکُر سٮ۪ٹھٕے فٲیدٕ مند۔ اَمہِ علاوٕ چھِ لۄکٕٹۍ بچہِ تہِ اَتھ بَڑٕ شوقہٕ سان کھٮ۪وان۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوشن زِ ویٖڈیوَس منٛز ییٖژاہ تہِ مےٚ گیپ درٛایہِ، تیوٗتاہ کٔر مےٚ کوٗشِش تُہٕنٛز خدمت کرنٕچ۔ تۄہہِ سۭتۍ کٔرِم ہیلتھ ٹِپٕس تہِ شیئر تہٕ ریسِپی تہِ کٔرٕم تفصیٖل سان شیئر۔ وۄنۍ گوٚو، سٮ۪ٹھٕے افسوس چھُم زِ یَتھ ویٖڈیوَس منٛز تہِ درٛاے نہٕ گیپ کینٛہہ تہٕ مےٚ ہیٚکۍ نہٕ ویورَن ہٕنٛدۍ ناو ہٮ۪تھ کِہیٖنۍ۔ تُہٕنٛدۍ ناو ہیٚنۍ چھِ مےٚ سٮ۪ٹھٕے خۄش لگان۔ وۄنۍ گوٚو، اگر ہیلتھ ٹِپو سۭتۍ تۄہہِ فٲیدٕ واتہِ، سُہ چھُ میٛانہِ خٲطرٕ سٮ۪ٹھٕے خوشی ہٕنٛز کَتھ۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحتہٕ سلامت، ییٚمہِ ماہِ رمضان کہِ پاسہٕ کٔرنو صحتِ کٲمِل عطا، بیٚیہِ کٔرنو پنٕنۍ حفاظت مالس جانس تہٕ دیٖنس ایٖمانس۔ یِم تہِ تُہۍ تہٕ أسۍ نیک دُعا چھِ منٛگان یَتھ ماہِ مُبارکس منٛز، تِم کٔرِن اللہ تعالیٰ قبوٗل تہٕ سٲنِس حالس پٮ۪ٹھ کٔرِن رحم۔ آمیٖن یا رب العالمیٖن۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ یِمن وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل آسہِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن یوٗٹیوٗب چینل سبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن سون فیس بُک پیج فالو۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔